اگر وۄنۍ بے وفا دِل پھٕٹراونٕے شوق چھُے ژےٚ، خۄدا بوٗزِن، چٲنِس کارس منٛز برکت گژھن، برکت گژھِ نَے دِل پھٕٹراونس منٛز ژےٚ۔ زانٛہہ مہٕ محبت حٲصِل گژھِ نَے ژےٚ۔ السلام علیکم آل فرٛٮ۪نٛڈٕز۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیِن چَنَل سَبسکرٛایب، بیٚیہِ دَبٲوزیو بیل آیکَن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چَنَل۔ یور چھِ دِل پھٕٹمٕتی یٲتۍ یِوان۔ یۄس یہِ سٹوری چھِ أزِچ، یہِ چھِ جُنیدٕنۍ، یہِ چھِ سرینگرٕ پٮ۪ٹھ۔ چلو کرو أزِچ سٹوری شروع۔ السلام علیکم۔ أمۍ لٔڑکَن کوٚر مےٚ اِنسٹاہَس پٮ۪ٹھ فون، دوٚپُن، "تنہا بھائی، بہٕ اوسُس فیس بُکَس سیڈ سٹیٹس تھاوان۔ اَکہِ دۄہ کٔر مےٚ أکۍ کورِ میسیج۔ دوٚپُن، 'تُہۍ کیٛازِ چھِو سیڈ سٹیٹس تھاوان؟' مےٚ دوٚپمَس، 'کِہیٖنۍ نہٕ، بَس یِتھَے کٲٹھۍ۔' تٔمۍ دوٚپ، 'چلو ٹھیٖک چھُ۔' مےٚ دوٚپ، 'تۄہہِ ما چھُو میٛٲنۍ پٲٹھۍ دھوکہٕ مِلیومُت؟' مےٚ دوٚپمَس، 'نہ، بہٕ چھُس یِتھَے کٲٹھۍ تھاوان۔' تٔمۍ لٔڑکی ووٚن، 'چلو ٹھیٖک چھُ۔' مےٚ ووٚنمَس، 'تۄہہِ سۭتۍ چھا دھوکہٕ گوٚمُت؟' دوٚپُن، 'ہاں، خۄدا مہٕ کٔرِن تیُتھ کٲنٛسہِ سۭتۍ یہِ مےٚ گوٚو۔' مےٚ دوٚپمَس، 'بہٕ ہٮ۪کا بوٗزِتھ؟' أمۍ لٔڑکی ووٚن، 'کینٛہہ چھُنہٕ، کُنہِ دۄہ وَنو بہٕ۔' مےٚ دوٚپمَس، 'نہ، وُنی ؤنِو، بہٕ ہٮ۪کوٕ تۄہہِ فون کٔرِتھ؟' أمۍ ووٚن، 'چلو ٹھیٖک چھُ، کٔرِو فون۔' مےٚ کوٚر أمِس تنہا بھائی فون۔ أمۍ کوٚر ہیلو وَدان وَدان۔ مےٚ دوٚپمَس، 'کیٛاہ دٔلیٖل؟' دوٚپُن، 'کِہیٖنۍ نہٕ۔' مےٚ ووٚنمَس، 'ؤنِو وۄنۍ۔' أمۍ ؤنۍ تنہا بھائی پَنٕنۍ سٹوری مےٚ، مطلب، أمِس اوس خطرناک برٛیک اَپ گوٚمُت۔ مےٚ باسیو تَمہِ وِزِ تی۔ أمۍ لٔڑکی ووٚن مےٚ، مےٚ گٔے 3 دۄہ فاقے، مےٚ چھُ تٔمۍ سُنٛد پھیران۔ مےٚ دوٚپمَس، ؤتھِو کھیٚیِو تُہۍ بَتہٕ، خۄدا کَرِ سٲرسٕے سہل۔ دوٚپُن، تنہا بھائی، یِتھَے کٲٹھۍ چھِ أسۍ فونَس پٮ۪ٹھ کَران 1 بَجہِ رٲژ تام کَتھ۔ ٲخٕر کار تہٕ مانرٲو مےٚ یہِ بَتہٕ کھیوٚن۔ أمۍ کھیوٚ بَتہٕ وَتہٕ۔ أمۍ ووٚن، چلو، بَتہٕ کھٮ۪تھ، چلو، تیٚلہِ کَرو أسۍ صُبحَس کَتھ۔ مےٚ دوٚپمَس، چلو، ٹھیٖک چھُ، صُبحَس کٔرۍزیو فون۔ دوٚپُن، تنہا بھائی، أمۍ کوٚر مےٚ صُبحَس 6 بَجہِ فون۔ بہٕ اوسُس شٔنٛگتھٕے۔ مےٚ دوٚپمَس، ٹھیٖک چھُوٕ؟ أمۍ دوٚپ، ہاں، ٹھیٖک پٲٹھۍ، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ مےٚ دوٚپمَس، ہاں۔ دوٚپمَس، تُہۍ کیٛازِ ؤتھمٕتۍ یوٗتاہ سُلہِ نیٚنٛدرِ؟ أمۍ ووٚن، مےٚ چھُ ڈیوٹی پٮ۪وان گژھُن۔ مےٚ دوٚپمَس، تُہۍ کَتھ منٛز چھِو کٲم کَران؟ أمۍ ووٚن، بہٕ چھَس ہاسپِٹلَس منٛز کٲم کَران۔ مےٚ دوٚپمَس، چلو، ٹھیٖک چھُ۔ أمۍ لٔڑکی ووٚن اورٕ، بہٕ کَرو تۄہہِ اورٕ یِتھ فون 5 بَجَن۔ مےٚ دوٚپمَس، چلو، ٹھیٖک چھُ۔ دوٚپُن، تنہا بھائی، یہِ درٛایہِ تَتہِ نٮ۪بَر، أمۍ کوٚر مےٚ فون، اَمہِ وِزِ آسہٕ 5 بَجیمژٕ۔ مےٚ چھُنہٕ وٕنہِ تہِ مٔشِتھ گژھان۔ دوٚپُن، تنہا بھائی، أمۍ کوٚر مےٚ فون، دوٚپُن، ٹھیٖک چھُو؟ مےٚ دوٚپمَس، ہاں، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ دوٚپُن، تنہا بھائی، وۄنۍ چھِ أسۍ یِتھَے کٲٹھۍ کَتھ کَران 5-6 رٮ۪تَن۔ مےٚ ہیوٚتُن تنہا بھائی أمۍ سُنٛد عادت گژھُن۔ مےٚ ووٚن، بہٕ وَنہٕ أمِس، مگر بہٕ کھوٗژُس۔ مےٚ دوٚپ، کُجا یہِ تہٕ کُجا بہٕ۔ مےٚ ووٚن أمِس، تُہۍ ٲسۍزیو نہٕ مےٚ فون وون کَران۔ أمۍ ووٚن مےٚ، کیٛازِ؟ مےٚ دوٚپمَس، کِہیٖنۍ نہٕ، یِتھَے کٲٹھۍ۔ دوٚپُن، نہ، ؤنِو وۄنۍ۔ مےٚ دوٚپمَس، مےٚ ہیوٚتُن تُہُنٛد عادت گژھُن۔ أمۍ ووٚن مےٚ اورٕ، اَدٕ بہٕ کیٛاہ ژَلہا کُن؟ بہٕ چھَس نا ییٚتی۔ مےٚ دوٚپمَس، چلو ٹھیٖک چھُ۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ گوٚو مےٚ أمۍ سُنٛد یوٗتاہ محبت، بہٕ چھُس نہٕ وۄنۍ 5 مِنٹَن تہِ أمِس وَرٲے دَران کِہیٖنۍ۔ مگر یہِ تہِ چھےٚ فون چالوٗ تھاوان۔ وۄنۍ یُتھُے یہِ ڈیوٹی چھِ گژھان، دۄہَس تہِ چھِ یہِ فون چالوٕے تھاوان۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ سَمکھے تہِ أسۍ اَکہِ دۄیہِ لَٹہِ۔ دوٚپُن، یوٗتاہ گوٚو مےٚ أمۍ سُنٛد، بہٕ چھُس نہٕ أمِس وَرٲے وۄنۍ اَکھ قدم تہِ تُلان۔ بہٕ چھُس أمِس گۄڈٕنٮ۪تھ وَنان، بہٕ تُلا یہِ قدم؟ دوٚپُن، تنہا بھائی، یہِ تہِ چھِ میون تیوٗتاہ خیال تھاوان۔ مےٚ باسیو، أمِس چھُ مےٚ سۭتۍ حدٕ کھۄتہٕ زیادٕ محبت۔ دوٚپُن، تنہا بھائی، یِتھَے کٔنۍ گٔے 2 ؤری۔ دوٚپُن، دۄیہِ وٕہٕرۍ بدلیو أمِس تھوڑا بہت مِزازَے ہیوٗ۔ دوٚپُن، وۄنۍ چھَنہٕ یہِ تِتھ کٲٹھۍ فون مےٚ کَران کِہیٖنۍ۔ یہِ چھِ مےٚ اَمہِ پَتہٕ اِگنور کَران۔ دوٚپُن، یہِ چھِ ویٹِنٛگ منٛز یِوان، یہِ چھِ کیٛاہ تانٮ۪تھ یِوان۔ بہٕ چھُس وَنان أمِس، یہِ کُس چھُ؟ یہِ چھِ وَنان، یِم ٲسۍ گَرِکۍ فون کَران، بیٚیہِ کُس کَرِ؟ ژےٚ چھُے مےٚ پٮ۪ٹھ بھروسہٕ؟ تنہا بھائی، تٔتھۍ بھروسَس گوٚو مےٚ اٮ۪نٛڈَس بے بھروسی۔ دوٚپُن، تنہا بھائی، وۄنۍ چھِ مےٚ یہِ گِنٛدان ہیوٗ میٛٲنِس دِلَس۔ یہِ چھِ مےٚ کَران دۄہَس منٛز اَکھ فون۔ اَمہِ پَتہٕ چھِ وَنان، مےٚ چھِ گَرِکۍ فون کَران، بہٕ کَرَے صُبحَس فون۔ بہٕ تہِ چھُس أمِس وَنان، چلو ٹھیٖک چھُ۔ مگر یہِ اوس نہٕ مےٚ تنہا بھائی بھروسہٕ، مطلب، یہِ کَرِ مےٚ سۭتۍ یہِ۔ أتھۍ سۭتۍ ووٚن مےٚ أمۍ اَکہِ دۄہ، کٔر مےٚ أمۍ میسیج، مےٚ یِنَے گَرِکۍ، مےٚ کٔرۍزٮ۪ن 2-3 دۄہَن فون کِہیٖنۍ۔ مےٚ دوٚپمَس، چلو ٹھیٖک چھُ۔ دوٚپُن، اَمہِ پَتہٕ تنہا بھائی کوٚر نہٕ أمۍ 2 دۄہَن فونَے۔ دوٚپُن، ترٛیٚیِم دۄہ چھُ، بہٕ چھُس شۄنٛگِتھ۔ 1 چھِ بجیمٕژ رٲژ ہٕنٛز۔ مےٚ آو کُس تام رانٛگ نمبر۔ وُنہِ چھِ مےٚ ہیلو کرنَے، أمۍ کَجہِ مےٚ اورٕ لٮ۪کہٕ۔ یہِ چھُ مےٚ اَکھ اَکھ لٮ۪کھ کَڑان۔ مےٚ ووٚن أمِس، مےٚ کیٛازِ چھُ خطا؟ بَس یُتُے وَنیو۔ یہِ چھُ مےٚ وَنان، لوتا بہٕ وَنَے ژےٚ، اورٕ چھُے لٮ۪کَے آز کَڑان۔ بہٕ آوُس تنٛگ، مےٚ ژوٚٹ فون، أمۍ کوٚر مےٚ بیٚیہِ فون، أمۍ کَجہِ مےٚ بیٚیہِ لٮ۪کہٕ۔ مےٚ دوٚپمَس، دٔلیٖل کیٛاہ حظ، مےٚ ؤنۍتو۔ دوٚپُن، ژٕ کیٛازِ چھُکھ یَتھ نمبرَس فون کَران؟ مےٚ دوٚپمَس، کَتھ نمبرَس؟ أمۍ ووٚن مےٚ نمبر۔ مےٚ دوٚپمَس، ہاں، بہٕ چھُس کَران، کیٛاہ دٔلیٖل؟ کیٛازِ؟ دوٚپُن، ہے، أمِس چھِ مےٚ سۭتۍ نِشٲنۍ کٔرِتھ۔ ژٕ کِتھ کٲٹھۍ چھُکھ أمِس فون کَران؟ مےٚ دوٚپمَس، ہے، کیٛاہ حظ چھُکھ ژٕ وَنان؟ ژٕ کیٛازِ اَپُز وَنان؟ أمۍ کٔڑ أمِس لٔڑکی چپاتھ۔ دوٚپمَس، ہے، یہِ کیٛاہ وَنان؟ یہِ چھَس وَنان اورٕ، بہٕ زانَن نہٕ یہِ کِہیٖنۍ، مےٚ کَتہِ چھِ پَے؟ یہِ چھُ وَنان مےٚ اورٕ، ہے، اَسہِ ٲس لَڑٲے پانہٕ ؤنۍ چَلان، اَسہِ گٔے 2-2.5 ؤری لَڑٲے چَلان۔ مےٚ دوٚپمَس، تہٕ ژٕ دِ أمِس لٔڑکی اَتھِ فون۔ یہِ چھِ مےٚ اورٕ وَنان، ہے، بہٕ کَتہِ زانَتھ ژٕ؟ ژٕ اوسُکھ نا مےٚ اورَے فون کَران، تنٛگ کَران، کیٛاہ تام کَران۔ مےٚ دوٚپمَس، ژٕ چھَکھ پوٚز یہِ وَنان؟ دوٚپُن، ہاں، اَدٕ کیٛاہ اَپُز چھَس وَنان، ژٕے چھُکھ وَنان اَپُز۔ اَمہِ پَتہٕ چھِ بیٚیہِ لٔڑکی تہِ اورٕ لٮ۪کہٕ کَڑان۔ اَمہِ پَتہٕ روٚٹ أمۍ لٔڑکَن فون۔ یہِ چھُ مےٚ وَنان، ژٕ وَن پوٚز پوٚز، ژٕ کیٛازِ اوسُکھ أمِس سۭتۍ کَتھ کَران؟ مےٚ دوٚپمَس، بٕے اوسُس یہِ تنٛگ کَران، بٕے چھُس پاگل۔ بہٕ اوسُس أمِس فون تہٕ فون کَران۔ یہِ ٲس وَنان، یور بہٕ کَرٕ فون۔ بہٕ اوسُس توتہِ کَران۔ اَمہِ پَتہٕ کَجہِ مےٚ أمۍ تنہا بھائی تیٖژاہ لٮ۪کہٕ، أمۍ لٔڑکی تہِ، بیٚیہِ أمۍ تہِ۔ تنہا بھائی، تٔمۍ اوسنَس بہٕ استعمال کوٚرمُت۔ تٔمِس ٲس خانٛدارَس سۭتۍ لڑٲے چلان، ییٖتِس کالَس کوٚرنَس بہٕ استعمال۔ کٲنٛسہِ گژھِ نہٕ یِتھ کٔنۍ کَرُن، یِتھ کٔنۍ مےٚ سۭتۍ کوٚرُکھ۔ تٔمِس اوس یُتُے مطلب مےٚ نِش۔ تٔمِس اوس ٹایم پاس کَرُن، ییٖتِس کالَس تٔمِس پَنُن یار واپَس آو۔ مےٚ تھووُن وُمرِ سزا۔ اگر تۄہہِ تہِ چھُو برٛیک اَپ گژھان کٲنٛسہِ سۭتۍ، تُہۍ کٔرِو پَنُن پان پانَے ٹھیٖک، بیٛاکھ مہٕ کٔرِہُن استعمال۔ چلو، بہٕ کَرٕ تانٮ۪تھ ییٚمِس سۭتۍ ٹایم پاس، ییٖتِس کالَس مےٚ پَنُن یار واپَس یی۔ تٔمۍ سٕنٛدِس دِلَس چھُ صحیح عذاب گژھان۔ یہِ چھُ سٮ۪ٹھاہ گۄناہ۔ اگر بیٚیہِ تۄہہِ تہِ چھُو کٲنٛسہِ سۭتۍ رِلیشَن چَلان، تٔمِس ؤنِو أزۍ، ژٕ ہٮ۪ککھٕ مےٚ سۭتۍ خانٛدَر کٔرِتھ؟ اگر سُہ وَنہِ نہ نہ، تیٚلہِ مۄکلٲیِو سُہ رِشتہٕ تٔتی۔ پنٛنہِ پَسنٛد پٮ۪ٹھ خانٛدَر کَرُن چھُنہٕ گۄناہ کینٛہہ، مگر رِلیشَنَس منٛز روزُن گۄناہ چھُ۔ چلو، السلام علیکم، سَمکھو أکِس نَیہِ سٹوری منٛز۔